وچو پروگرام رنگا رنگ لار لار ناظرین السلام علیکم تُہۍ گٔژھِو ٹھیٖک آسٕنۍ بہٕ تہِ چھُس ٹھیٖک تُہۍ اگر نہٕ ٹھیٖک ٲسِو بہٕ چھُس نہٕ ٹھیٖک خۄداے وَنٛدٕ کٔرِم تھٲینو وارٕ تۄہہِ تہِ تہٕ مےٚ تہِ ناظرین اَسہِ چھُ آز لۄکُٹ مۄکُٹ اَکھ پرٛوگرام اَکھ تھوٚمُت تُہٕنٛدِ خٲطرٕ وٕچھنہٕ خٲطرٕ یَتھ منٛز کیٚنٛہہ مانہِ مقصد آسہِ ناظرین اَکھ دۄہ بَنیو بہٕ درٛاس گَرِ مٔزوٗرۍ دۄہَس ییٚلہِ مٔزوٗرۍ دۄہَس درٛاس پانٛژِ بَجہِ درٛاس تَتہِ مےٚ دوٚپ گَرٕ بَر واتہٕ وۄنۍ سُلہِ گَرِ چاے داما چھَم ہَتہٕ حظ غریٖب پٲٹھۍ ہَتہٕ حظ یۄس گٲڑیا یِوان بہٕ چھُس دِوان گاڑِ اَتھ اَکھ گٲڑیا چھَنہٕ رُکان اورٕ چھِ سارنٕے یِوان اَوَر لوڈ یَپٲرۍ چھِ یِم خانٛدارِ کَران فون دوٚپمَے ہَسا کَتہِ چھُکھ ہَتَے کَتہِ چھُس مَزہَرَس تاونہٕ کِس گٔلِس چھُس ہَتَے بہٕ حظ چھُس مےٚ حظ چھُ مےٚ اوس پٮ۪ٹھٕے ماز پٮ۪ٹھ یہِ تہِ گٔے خراب ہَتَے 5:30 تہِ بَجے 7 تہِ بَجے مےٚ وَن تہٕ کِہیٖنۍ چھُنہٕ بَنان مۄخصر حظ تُلُم قدم ہَتہٕ حظ زنٛگہٕ حظ پھٕچِم کِہیٖنۍ مہ بوٗز مۄخصر حظ آیہِ بٔڑ بارٕ گٲڑیا اَتھ حظ چھِ کَلو پیٚٹھۍ کھٔسِتھ اَدٕ بہٕ کھوٚتُس أتھۍ منٛز زورٕ میلے گٲڑۍ ہَتہٕ حظ کِہیٖنۍ مہٕ حظ بوٗزِو کِہیٖنۍ مہٕ حظ بوٗزِو مٲنۍتو 6 بَجہِ درٛایہِ گٲڑۍ 8 بَجہِ ووتُس گَرٕ مےٚ چھُنہٕ فِکری تَران بَنہِ کیٛاہ اَتھ اَوَر لوڈَس پٮ۪ٹھ وٕچھتو سرکار چھُنہٕ سَنان اَتھ کہِ یِم لۄکٕٹۍ بَچہِ کھٲلِکھ سٹیرِنٛگ پٮ۪ٹھ ہَتہٕ حظ کۭتیٛاہ اٮ۪کسِڈٮ۪نٛٹ چھِ گژھان تُہۍ وٕچھِو زَن چھِ کۄکرِ مَران مگر ٹرٛیفِک پُلسہٕ وول بِچور تہِ کیٛاہ کَرِ مجبوٗر چھُ ناظرین یہِ آیٹَم چھُ اَسہِ گۄڈٕ تیار تھوٚمُت تُہۍ وٕچھِو لٔڈی شاہ ییٚمیُک ٹایٹٕل چھُ ٹرٛیفِک جام مگر وٕچھنہٕ برونٛٹھ وَنہٕ بہٕ ناظرین تۄہہِ کہِ تۄہہِ چھو بہٕ سٮ۪ٹھاہ ٹوٹھ تُہۍ چھُو مےٚ ٹوٹھ سٲنۍ چَنَل چھِ مِرایسہِ کَشمیٖر یہِ کٔرۍزیو سَبسکرایب شِیَر تہٕ لایِک ییٚلہِ تُہۍ سَبسکرایب اَتہِ کٔرِو تیٚلہِ پَکہٕ بہٕ برونٛٹھ اگر نہٕ یِم سَبسکرایب گٔے ناظرین مےٚ چھُ باسان مےٚ پیٚیہِ پھَنٕے ترٛاوُن ہا خۄداے تھٲینو سَلامَت ؤنِو وٕچھِو گۄڈٕ سیگمٮ۪نٛٹ تُہۍ تہٕ ییٚمہِ ناو ییٚمہِ پرٛوگرامُک چھُ لارٕ لارٕ ؤنِو وٕچھو لٔڈی شاہ ناظرین وٕچھتو شہرٕے یاترٛی گام ٹرٛیفِک جام بایا ٹرٛیفِک جام ٹرٛیفِک جام بایا ٹرٛیفِک جام ٲسۍتَن صُبح ہو یا تہِ شام ٲسۍتَن صُبح ہو یا تہِ شام ٹرٛیفِک جام بایا ٹرٛیفِک جام ٹرٛیفِک جام بایا ٹرٛیفِک جام وٕچھتو شہرٕے یاترٛی گام وٕچھتو شہرٕے یاترٛی گام ٹرٛیفِک جام بایا ٹرٛیفِک جام آپُر سڑکہِ کَرٕہو کرٛاس آپُر سڑکہِ کَرٕہو کرٛاس سارنٕے ٹرٛیفِکَن کھٲجمٕژ ناس سارنٕے ٹرٛیفِکَن کھٲجمٕژ ناس گٲڑۍ گژھِ آسٕنۍ جاے اَدٕ خام گٲڑۍ گژھِ آسٕنۍ جاے اَدٕ خام ٹرٛیفِک جام بایا ٹرٛیفِک جام ٹرٛیفِک جام بایا ٹرٛیفِک جام وٕچھتو شہرٕے یاترٛی گام وٕچھتو شہرٕے یاترٛی گام ٹرٛیفِک جام بایا ٹرٛیفِک جام ٹرٛیفِک جام بایا ٹرٛیفِک جام بہاوٕرۍ ییٚتہِ بَنے ہا ڈرٛیوَر بہاوٕرۍ ہا بَنے ییٚتہِ ڈرٛایوَر کٔمۍ دیُت یِمَن یوٗت پاوَر کٔمۍ دیُت یِمَن یوٗت پاوَر وَتہِ وَتہِ اٮ۪کسیٖڈٮ۪نٛٹ چھُ گژھان عام وَتہِ وَتہِ اٮ۪کسیٖڈٮ۪نٛٹ چھُ گژھان عام ٹرٛیفِک جام بایا ٹرٛیفِک جام ٹرٛیفِک جام بایا ٹرٛیفِک جام وٕچھتو شہرٕے یاترٛی گام وٕچھتو شہرٕے یاترٛی گام ٹرٛیفِک جام بایا ٹرٛیفِک جام ٹرٛیفِک جام بایا ٹرٛیفِک جام تیوٗت بوٚڑ ٹرٛیفِک رُکنَس نہٕ جاے تیوٗت بوٚڑ ٹرٛیفِک رُکنَس نہٕ جاے سڑکَن پٮ۪ٹھ ییٚتہِ ہاتھر نَے درٛاے سڑکَن پٮ۪ٹھ ییٚتہِ ہاتھر نَے درٛاے لا رٮ۪ڈ والٮ۪ن چھُکھ آیال خام لا رٮ۪ڈ والٮ۪ن چھُکھ آیال خام ٹرٛیفِک جام بایا ٹرٛیفِک جام ٹرٛیفِک جام بایا ٹرٛیفِک جام وٕچھتو شہرٕے یاترٛی گام ٹرٛیفِک جام بایا ٹرٛیفِک جام ییٚمہِ ووٚن پوٚزٕ ییٚتَس کھیٚیَکھ نَس ییٚمہِ ووٚن پوٚزٕ ییٚتَس کھیٚیَکھ نَس
ہے بوج جلسہ با کر ون بس ہے بوج جلسہ با کر ون بس ژورِ بجہِ گٲڑۍ درٛایہِ وتی گوٚو شام ژورِ بجہِ گٲڑۍ درٛایہِ وتی گوٚو شام ٹریفِک جام بایا ٹریفِک جام ٹریفِک جام بایا ٹریفِک جام ٹریفِک جام بایا ٹریفِک جام ناظرین خۄشی ٲسِو گوٚمُت وٕچھِتھ نہ ماجہِ ہِنٛدِس مَزَے آو آ وٕچھان گٔژھِو وٕچھان گٔژھِو وٕنہِ کیٛاہ گوٚو وٕنہِ چھَنہٕ کَتھٕے کیٛازِ یہِ پرٛوگرام چھِ أسۍ صرف تُہٕنٛدِ خٲطرٕ کَران تُہۍ گٔژھِو خۄش روزنہِ آز چھُ تَہَس منٛز ہاٹ اَٹیکَس گژھان اَدٕ بہٕ چھُس دَپان رب العالمیٖن گٔژھِو تُہۍ یَپارِ تھاوٕنۍ اَمہِ وِزِ بہٕ دَپان تُہۍ گٔژھِو خۄش روزٕنۍ تیٚلہِ چھُس بہٕ ییٚلہِ تُہۍ ٹھیٖک ٲسِو تیٚلہِ چھِ أسۍ تہِ ووٚنوُ مےٚ تۄہہِ ٲتۍ ناظرین مےٚ ووٚنوُ تۄہہِ گۄڈنٮ۪تھٕے یَتھ پرٛوگرامَس چھُ ناو لارٕ لارٕ کیٛازِ لارٕ لارٕ چھِ پرٛٮ۪تھ کُنہِ جایہِ ہَتہٕ حظ گَبہِ رٲچھ رَچھان گَبہِ گَبہِ تہِ ژَلان لَل سُہ چھُ پَتَے دوران ہے ہے گَبہِ ژَچہِ ہے ہے گَبہِ ہَتھا یارٕ کوٚت چھُکھ دوران ہَتہٕ نٮ۪مازِ اِنسان ہُپٲرۍ گژھان وانٛگ ہَتاو کیٛاہ وَنو یار اَذان چھِ گژھان اَتی اَتھٕ بُتھ چھٔلِتھ اِنسان اَژان مَسجِدِ منٛز پَران تَتہِ لارٕ لارٕ اَدٕ سُہ کَتہِ دروٗد پَران ہے کیٛاہ دٔلیٖل ہے دُکاندارَس ہے ہے نَفر آسہِ یِم دُکانَس پٮ۪ٹھ آمُت گٔے نہٕ لارٕ لارٕ ناظرین اِنسانَس تہِ لارٕ لارٕ کارَس منٛز تہِ لارٕ لارٕ بِچٲرِس پُلسہٕ وٲلِس تہِ لارٕ لارٕ ہر کٲنٛسہِ چھِ لارٕ لارٕ جوانَس بِچٲرِس توٚروٕ فِکرِ چھِ موٚزوٗر آسہِ یا ہا نوکَر پیش آسہِ ہر کٲنٛسہِ چھِ لارٕ لارٕ ؤلِو تُہٕنٛدِ خٲطرٕ چھِ بیٛاکھ ڈٲلۍ تَیار نیر آسہِ کَشمیٖرَس پٮ۪ٹھ ناظرین أسۍ وٕچھو لۄکُٹ مۄکُٹ اَکھ بٲتَن ہا ؤلِو بہٕ گوٚژھُس آسُن پرٛژھے وول بہٕ نِمہن رٔٹِتھ پَننُے مول بہٕ گوٚژھُس آسُن پرٛژھے وول بہٕ نِمہن رٔٹِتھ پَننُے مول چاچی تَسو کَسنت نَسا وَنا جَٹو کَتھ چاچی تَسو کَسنت نَسا وَنا جَٹو کَتھ بَسا کَرا پَٹو کَتھ نَسا وَنا جَٹو کَتھ بَسا کَرا پَٹو کَتھ نَسا وَنا جَٹو بہٕ گوٚژھُس آسُن اِنجیٖنَر گَرِ بَناوہا پاوَر گَن بہٕ گوٚژھُس آسُن اِنجیٖنَر گَرِ بَناوہا پاوَر گَن سارنٕے کَرٕ ہا کَنٮ۪کشَن کَتھ مےٚ ہَسا وَنان جَٹو کَتھ سارنٕے کَرٕ ہا کَنٮ۪کشَن کَتھ مےٚ ہَسا وَنان جَٹو کَتھ سارنٕے کَرٕ ہا کَنٮ۪کشَن کَتھ مےٚ ہَسا وَنان جَٹو کَتھ بَس کَرا پَٹو کَتھ مےٚ ہَسا وَنان جَٹو کَتھ بَس کَرا پَٹو کَتھ مےٚ ہَسا وَنان جَٹو کَتھ بہٕ گوٚژھُس آسُن آنٛگنَس منٛز گٲن آیوٗت بہٕ گوٚژھُس آسُن گدگوٗر آنٛگنَس منٛز گٲن آیوٗت اوٚڑ ترٛاوٕ تھٹو تھٹ مےٚ ہَسا وَنان جَٹو کَتھ اوٚڑ ترٛاوٕ تھٹو تھٹ مےٚ ہَسا وَنان جَٹو کَتھ بَس کَرا پَٹو کَتھ مےٚ ہَسا وَنان جَٹو کَتھ بَس کَرا پَٹو کَتھ مےٚ ہَسا وَنان جَٹو کَتھ بَس کَرا پَٹو کَتھ مےٚ ہَسا وَنان جَٹو کَتھ بہٕ گوٚژھُس آسُن کۄکَر وول ہَتَن منٛز ڈالہٕ ہا بہٕ ییٚتہِ بیول بہٕ گوٚژھُس آسُن کۄکَر وول ہَتَن منٛز ڈالہٕ ہا بہٕ ییٚتہِ بیول نوٗنا تھاوو تھٹو تھٹ مےٚ ہَسا وَنان جَٹو کَتھ نوٗنا تھاوو تھٹو تھٹ مےٚ ہَسا وَنان جَٹو کَتھ بَسا کَرا پَٹو کَتھ مےٚ ہَسا وَنان جَٹو کَتھ بَسا کَرا پَٹو کَتھ مےٚ ہَسا وَنان جَٹو کَتھ بَسا کَرا پَٹو کَتھ مےٚ ہَسا وَنان جَٹو بہٕ گوٚژھُس آسُن سبزی وول وۄنۍ کَتہِ ژھارَن جنتی مول بہٕ گوٚژھُس آسُن سبزی وول وۄنۍ کَتہِ ژھارَن جنتی مول
کسی بزرگی بیفاتی نتا ونا جاتو باتی کسی بزرگی بیفاتی نتا ونا جاتو باتی باسا کرا فتو باتی نتا ونا جاتو باتی باسا کرا فتو باتی نتا ونا جاتو باتی باسا کرا فتو باتی نتا ونا جاتو باتی Upon the set of the girl, the girl, the girl, the girl, the girl, Masakara patopati, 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 masakara patop